مٲلَس یُتھ کَتہِ چھُ؟ وۄنۍ لگاو بہٕ أمِس مٲلۍ زِٹھِس فون۔ کیٛاہ چھِ گژھان؟ ہیلو۔ ہیلو۔ ؤنِو دٔستی، ہے یار، برونٛٹھ چھُ ییٚکیٛاہ آے، ییٚکیٛاہ 5 مِنٹ لگان۔ ہے، کر ژٕ 50 رۄپیہِ۔ ہے، گۄڈٕنٮ۪تھ کیٛاہ چھا پَتہٕ آسان پاور اَمہِ وَرٲے تہِ؟ ٹرٛانسفارمر۔ خبر اما کوٚت گوٚو یہِ مٲلہٕ زیُٹھ، أسۍ کَرو تام پھٔس۔ أسۍ بَنے ییٚتہِ گامَس منٛز مٲلۍ سٕنٛدۍ پانٛژھ 10 نا۔ گٔری، یارٕ مٲلہٕ زیُٹھ آسان دۄہَے نار۔ اَنان چھِ شیٖرِتھ تہٕ پَتہٕ حظ 250 KV لاگٕنۍ۔ گورمٮ۪نٛٹَس ہا کَرے مےٚ اعلان۔ مگر کوٚت گوٚو یہِ وۄنۍ یہِ مٲلہٕ زیُٹھ؟ پانہٕ نیرو، مٲلہٕ زیُٹھ تہِ چھُنہٕ مےٚ باسان کینٛہہ یہِ۔ السلام علیکم۔ السلام علیکم مٲلہٕ زیُٹھ۔ آ، تۄہہِ اوس فون کوٚرمُت۔ ہے، ٹرٛانسفارمر چھُ گژھان دۄہَے خراب۔ دۄہَے گژھان خراب یہِ مٲلہٕ۔ ژٕ کر کٲم، ژٕ سَمبال رۄپیہِ 100 100۔ ہے، کَتہِ سا سَمبراوو یہِ؟ تَے مٲلہٕ شیرٕنۍ تۄہہِ، پاور تۄہہِ زَن چھُ مےٚ ضروٗرت۔ ہے، ییٚمِس گورمٮ۪نٛٹَس بَنی نا ژےٚ اعلان کَرُن۔ اَتہِ چھِ بوٚڑ پَہنَتھ مۄٹا۔ گۄڈٕنٮ۪تھ چھےٚ نہ، تۄہہِ ییٚلہِ نہٕ تۄہہِ چھِو پانٛژھ گَرٕ پانٛژھ ییٚتہِ۔ آ، دۄہَے یہِ چھِ کالہٕ تہِ دَزان تہٕ پَگاہ تہِ دَزان۔ وۄنۍ چھِنہٕ اَنان شیٖرِتھ، پَتہٕ چھُنہٕ موبایل چھُنہٕ وۄتھان۔ بہٕ کوٗتاہ چھُنہٕ موبایل وۄتھان۔ تۄہہِ ییٚلہِ وۄنۍ تۄہہِ ٹرٛانسفارمر پرٛٮ۪تھ کٲنٛسہِ لَگان دِوان اَکھ اَکھ پُشا مۄکلاوان یہِ پاور سَختی ٲس دۄہَے تُہٕنٛدِس گامَس۔ ہے، فیٖس چھِنہ بَران، کینٛہہ چھُنہٕ پَرواے، بہٕ سَمبراو 50 50، یُس نہٕ دِیہِ، وۄنۍ کیٛاہ کَرو تٔمِس؟ ہے، نیرٕ مےٚ کیٛاہ تَس، نیر بہٕ تہِ مےٚ وَسان سۭتۍ۔ أسۍ گژھو پَتہٕ، أسۍ گژھو گۄڈٕ ہور۔ نہ، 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 بہٕ گژھٕ کُنی زٔنۍ۔ نہ، بہٕ تہِ وَنہِ۔ آ، نیرٕ سا۔ نہ، بہٕ تہِ وَنہِ، بَس۔ یہِ پَتَے۔ آ، پَکھ، پَکھ۔ أسۍ گژھو گۄڈٕنٮ۪تھ نوٚمَن، أسۍ دَپوکھ، "اَلَے، یہِ دِیِو، یہِ دِیِو۔" ہتا ییٚتہِ چھِ پرٛٮ۪سنٲوِتھ، یِمَن دوٚپ یہِ 50 رۄپیہِ دِیِو۔ ژٕ کیٛاہ چھُکھ کھٮ۪وان ٹرٛانسفارم۔ ژےٚ زینَے ژھۄپہٕ۔ اَہَن سا، ژٕ چھُکھ وَنان دۄہَے ژےٚ دَپان، أسۍ ہا گژھو نُہُنٛد وۄنۍ۔ مےٚ پھٕٹرٲوٕکھ زَن پَکھ۔ ہے، مےٚ پھٕٹرووُکھ پانہٕ، یِمَے اَتہِ تَبَردارا ہِوۍ ٲسۍ تَبٕر ہٮ۪تھ دَپان پوٚز عزت تہٕ مےٚ دوٚپ بہٕ اَنَے۔ ہتا وۄنۍ مےٚ وٕچھان یہِ آسہِ شامَس کھوٚتمُت۔ ییٚتہِ چھُ پیوٚمُت چوب کٔرِتھ، یہِ آسہِ شامَس کھوٚتمُت۔ او، ییٚمِس زنٛگہٕ پھٕٹرایِم تَبَردارا اَتہِ۔ آ، تَبَردار۔ ؤلِو، ؤلِو، ییٚتہِ چھِ تھاوان وۄتَن پٮ۪ٹھ ٹرٛیکٹَر۔ أسۍ ہے ژٕے مٲلہٕ زیُٹھ اوسُکھ، ژٕ ہٮ۪کَکھ نا یِمَن ؤنِتھ؟ یا بہٕ چھُس مٲلہٕ زیُٹھ، بہٕ چھُس مَچہِ ہُنٛد کِنہٕ یِمَن سڑکَن ہُنٛد چھُس بہٕ۔ ژورَن گَرَن گٔے أسۍ أتھۍ پٮ۪ٹھ، ژوروَے ییٚتہِ چوب، وۄنۍ وٕچھو نوٚو پَتہٕ۔ تا اَتہِ تہِ دیناوکھ مےٚ ژٕ چوب، پَتہٕ لَگہِ گۄڈَے بَناو۔ کیٛاہ روز سا أتھی نیر سا۔ ہے، آز تھاو گۄڈٕ ژٕے۔ گۄڈٕ چھِ ییٚتہِ نِمو بنٛد۔ اوہو، یہِ چھُ مُکان آیا۔ کوٗت دیُتُے؟ ہتا 1 رۄپَے دِ نا، ژٕ کیٛاہ وَنان دِ۔ مےٚ ہسا وۄنۍ چاناوکھ ژٕ گرِ چاے دامہ کِنہٕ کِہیٖنۍ۔ ہے، اَسہِ ہا کَتہِ گٔے چاے؟ چوبٕے ووت دِنہٕ۔ أسۍ کَرو کٲم یارٕ، أسۍ اَنون یہِ بجلی مین کٔڑِتھ گرِ۔ اَدٕ پَکھ تیٚلہِ۔ أسۍ دَپوس اَصلاً تیز، أسۍ چلے زَن وۄنۍ زَن ٲس نہٕ پَکھ، پَکھ۔ مےٚ باسان، أسۍ نِمون یہِ پانہٕ لاسٹَس۔ شیران ژٕ مےٚ کیٛاہ، مےٚ کوٗتاہ کینٛہہ۔ اَہَن سا، تہِ ہسا چھُ پوٚزُے۔ پَکھ، ژٕ ہسا چھِ تیز ہَتہِ پٮ۪ٹھ أنۍ مےٚ۔ اَدٕ وٲلۍ ؤژھ مےٚ 3 دۄہہِ واتان۔ یَوٕ دِ سٲری تہِ۔ آز کُس کانٛہہ وَنان، ژٕ لَج رَٹو أسۍ پَگاہ اِنشاء اللہ۔ چھِ لٲگِتھ۔ ہے، أسۍ ہا نیرو، مےٚ باسان، أسۍ رَٹو پَگاہ یِم ڈَبہٕ پھٮ۪کھ۔ اَہا، پَکھ، پَکھ۔ بونٛکِس نِش واتو واریاہ گُزار تہِ ییٚتہِ۔ لَبٲے کَران کیٛاہ؟ تَنہ دی، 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 یا پَکھ۔ آ، مےٚ باسان خبر کیٛاہ چھُ ڈَل پیٚٹھ کوٚرمُت۔ یا کیٛاہ یے تُہُنٛد، یہِ چھا تیٚلہِ تُہُنٛد؟ ہے، یِمو ٲسۍ اوترٕ لوٚو، یِمو یہِ چھُ کوٚرمُت۔ اورٕ چھُ تُہُنٛدُے مکان، وٕچھ ڈَل پیٚٹھ چھُ یَتھ۔ ہے، کیٛاہ سا، یہِ ہسا چھُ سورُے تُہُنٛدُے۔ گٔے مایِک موشن کیٛاہ، ڈَل پیٚٹھ وۄنۍ ژےٚ کَرنُے۔ یہِ ہسا چھُ تُہُنٛدُے۔ ییٚتہِ ژےٚ کوٚرُتھ، باقٕے کیٛاہ وٕچھان؟ باقٕے کیٛاہ وٕچھان؟